Welcome बच्चा पार्टी, कैसे हैं आप? I hope आप सब अच्छे से होंगे, मज़े में होंगे। तो चलिए, आज का कश्मीरी का पेपर मुकम्मल हो गया है, तो उम्मीद करते हैं कि आपने अच्छे से पेपर किया होगा। तो चलो, أسۍ وٕچھون پیپر، हम देखना चाहेंगे कि उसमें जो क्वेश्चंस आए हुए थे, उनको आप क्रॉस चेक कर सकते हैं। उसके लिए हम वीडियोज़ बना रहे हैं आपके लिए, ठीक है। तो चलिए, हम बताते हैं कि किसका आंसर क्या था, ठीक है। ओके, گۄڈٕنیُک کوسچن، گۄڈٕنیُک ہوٲیی جہاز کوٚت تام دوٗر وۄپھیو؟ कितना दूर पहला जहाज़ गया था, ठीक है। तो ये गया 25 फुट, ठीक है, 25 फुट, ये पहले का आंसर है। दूसरा, ہوٲیی جہاز آو ڈیش ڈیش وٕچھِتھ بناونہٕ۔ क्या देखा गया था? کُس؟ غُبار وٕچھِتھ، ٹھیٖک چھا؟ Very good. تو پٔکِو برٛونٛہہ۔ ہوٲیی جہاز کہِ گۄڈٕنیُک وُڈُک کامیاب تجرُبہٕ آو ؤرِیَس منٛز کرنہٕ۔ कब किया गया था इसका? یہِ آو 1853، 1853 عیٖسوی منٛز کرنہٕ، ٹھیٖک چھا؟ بیٛاکھ کوسچن، ہوٲیی جہاز وُڈناونُک گۄڈٕنیُک کامیاب تجرُبہٕ کۭتِس کالَس روٗد جٲری؟ یہِ کۭتِس کالَس روٗد جٲری؟ یہِ روزا، ویری گُڈ، کۭتِس کالَس؟ 12 سیکنڈن۔ ییٚتہِ چھِ 12 منٹ، ٹھیٖک ہے، یہاں پہ 12 منٹ ہے، 12 منٹ نہیں، یہ سیکنڈ ہے، یاد تھٲیزیو، یہِ چھِ سیکنڈ، ٹھیٖک۔ تۄہہِ چھُو بہرحال یِہوٚے آپشن چوٗز کَرُن، تۄہہِ دِنو برابر مارکس۔ آروِل رایٹ تہٕ وِلبر رایٹ کَمہِ مُلکٕکۍ روزَن وٲلۍ ٲسۍ؟ تِم کَتہِ ٲسۍ روزان دۄنوَے؟ تِم ٲسۍ امریکہٕکۍ روزَن وٲلۍ، ٹھیٖک ہے، ویری گُڈ، اس کا آنسر یہ ہے۔ تَمہِ پَتہٕ پَکو برٛونٛہہ۔ پگاہ آسہِ تاپھ، ٹھیٖک ہے۔ اَتھ جملس منٛز کُس کال وٕچھ ورتاونہٕ آمُت چھُ؟ ہمیں بولنا یہ کہ کون سا کال ہے، یہِ کُس کال چھُ؟ یہِ چھُ یِنہٕ وول کال، ٹھیٖک ہے۔ پگاہ آسہِ تاپھ، تو یہِ گوٚو یِنہٕ وول کال، ٹھیٖک ہے۔ اوکے، دَنٛدِ وَزُن محاورُک معنی چھُ، اَمیُک کیٛاہ؟ ویری گُڈ، اَمیُک کیٛاہ معنی اوس؟ ہٮ۪تھ نَیہِ آسُن، نَیہِ آسُن، ٹھیٖک ہے۔ تو اَمہِ پَتہٕ سٲنِس مکانَس چھِ 15 کُٹھۍ، تہٕ یَتھ جملَس منٛز چھُ لفظ 15 گرٛیمرٕ حِساب۔ دورا، یہِ 15 کیٛاہ چھِ؟ یہِ چھِ گرٛنٛز باوُتھ، ٹھیٖک چھا؟ ویری گُڈ۔ تو پَتہٕ شُرۍ چھِ ماجہِ ساران، ٹھیٖک ہے۔ اَتھ جملَس منٛز چھِ لفظ چھِ کرٛاوُل، کرٛاوُل لفظ وَنان چھِ سُہ کُس چھُ؟ سُہ چھُ شُر، ٹھیٖک چھا؟ شُرۍ، اوکے۔ نیکسٹ کوسچن، جمشیٖد چھِ دٲن کھٮ۪وان، ٹھیٖک چھا؟ اَتھ جملَس منٛز کُس لفظ چھِ، اَتھ جملَس منٛز کُس لفظ چھُ کرٛومُت، ٹھیٖک چھا؟ تو آپ کو دیکھنا اس میں سے کون ہے، تو اس میں کیا ہے؟ دٲن، ٹھیٖک چھا؟ ویری گُڈ۔ تو بیٛاکھ، لال لکھمن سٕنٛز کُس نظم چھِ تُہنٛدِس کٲشِر کِتابہِ منٛز درج؟ تو ان کی کون سی نظم جو آپ کی کتاب میں درج ہے؟ That is ڈایکہٕ وول، ٹھیٖک۔ یہِ جملہٕ کیٛاہ بَنہِ پَتھ کالَس منٛز؟ پَتھ کالَس منٛز کیٛاہ بَنہِ یہِ جملہٕ؟ روٗد اوس پٮ۪وان، ٹھیٖک چھا؟ ویری گُڈ۔ تہٕ بیٛاکھ کوسچن، خانقاہ معلیٰ چھِ ڈیش ڈیش۔ کَتہِ چھِ خانقاہ معلیٰ؟ سرینگرَس منٛز، ٹھیٖک چھا؟ ویری گُڈ۔ بیٛاکھ کوسچن، سرینگرٕچ جامع مسجد بنٲو سلطان سکندرن کر؟ 1402 عیٖسوی، ٹھیٖک چھا؟ تَمہِ پَتہٕ مارٹنڈ مندر کٔمۍ رازن اوس تعمیٖر کرنومُت؟ تو سُہ کٔمۍ اوس کرنومُت؟ ویری گُڈ۔ تہٕ اَمیُک آنسر چھِ رام دیون، ٹھیٖک ہے؟ رام دیو تہٕ للتا دت تہِ ہیٚکہِ اَتھ منٛز ٲسِتھ، ٹھیٖک ہے؟ کیونکہ ہِسٹورِکَن چھِ وَنان کہِ یِم دۄنوَے چھِ تَتھ منٛز کنٹربیوٗشن کوٚرمُت، ٹھیٖک چھا؟ تو یِم چھِ دۄنوَے ہو سکتا ہے اَتھ منٛز آپشن آسان۔ أکِس ماچھ گِنَس منٛز چھِ آسان ڈیش قٕسمٕچ تُلرٕ، کٔژ؟ ترٛٮ۪ن قٕسمَن ہٕنٛز، ٹھیٖک چھا؟ تو ترٛےٚ یی اَتھ آنسر۔ چلو بیٛاکھ کوسچن، یُپ لفظ معنی چھِ، یُپ لفظ معنی سٔہلاب، ٹھیٖک چھا؟ اچھا، پالیٖتھیٖن لِفاف تہٕ ٹھیلَن پٮ۪ٹھ ٹھاکھ لاگُک قانوٗن کر کوٚرُکھ جموں کشمیٖر سرکارن پاس؟ تہٕ 11 مئی 2009 منٛز، ٹھیٖک چھا؟ ویری گُڈ۔ تہٕ تَمہِ پَتہٕ بیٛاکھ کوسچن چھِ، شیخ شرف کس شٲعر سٕنٛدِس کلامس چھِ وَنان؟ ٹھیٖک چھا؟ تو کس کے کلام کو بولتے ہیں؟ نوٗر دیٖن ریشی، شیخ نوٗر دیٖن ریشی، ٹھیٖک چھا؟ للتا دت اوس کٔشیٖرِ ہٕنٛز، سُہ کیٛاہ ٲس؟ اکھ رٲز، ٹھیٖک چھا؟ تو یہ تھے آپ کے وہ کوسچنز جو آپ کے ایگزام میں پوچھے گئے تھے، تو یہ ہیں ان کے آنسرز۔ ہوپ آپ نے سمجھ لیا ہوگا، آپ نے میچ اپ کر لیا ہوگا۔ تو ملتے ہیں، تب تک کے لیے اپنا ڈھیر سارا خیال رکھیں، بائے بائے۔